چھِ ٲلوَن منٛز کٕم کٕم بٮ۪مارِ ہٮ۪کَن گٔژھِتھ، تِم بٮ۪مارِ کِتھ پٲٹھۍ ہٮ۪کوکھ أسۍ دوٗر کٔرِتھ. ٲلوٕ چھِ وٕنۍکٮ۪نَس تُہۍ وٕچھان یہِ چھِ ییٚکیٛاہ ٹیوٗبَر فارمیشَن منٛز، وٕنۍکٮ۪نَس چھِ ٹیوٗبٲرٕس بَنان، وِجِٹیٹِو گرٛوتھ چھےٚ صحیح گژھان، مگر ٲلوَن منٛز چھِ واریاہ بٮ۪مارِ لَگان. یِم ٲلوَس دَم گژھنہٕ سۭتۍ چھِ بٮ۪مارِ لَگان یا ٲلوَس کُنہِ فنٛگَس یا بٮ۪کٹیٖریا سۭتۍ چھِ بٮ۪مارِ لَگان. گۄڈنٮ۪تھ وَنہٕ بہٕ یِم دَم، ییٚمہِ ساتہٕ ٲلوَس دَم گژھِ تَمہِ سۭتۍ چھِ گژھان بٮ۪مٲرۍ اَکھ، سۄ چھَنہٕ کُنہِ تہِ کیٚمہِ سۭتۍ لَگان کینٛہہ، سۄ چھِ صرف لَگان ییٚمہِ ساتہٕ آکسیٖجَنٕچ کٔمی گژھِ ٲلوَس منٛز یا ٹٮ۪مپریچَر ہاے آسہِ. ٲلوَس أنٛدٕرۍ کِنۍ مِلہِ داغ لَگُن، سُہ مِلہِ داغ چھُ تُہۍ ٲلوَس، ییٚمہِ ساتہٕ کھٔنٛڈ چھِ ٲلوَس کَران مِلہِ داغ لَگُن، تَتھ چھِ وَنان بٕلیک ہاٹ آف پوٹیٹو. سۄ چھےٚ رُکاوٕنۍ، اَسہِ چھِ ٲلوَس تھاوُن ہوا. اَمے موٗجوٗب چھِ أردِنِنٛگ کَران، میٚژ کھالان ٲلوَس، أسۍ چھِ ژوٗر کَران، اَتھ چھِ وَنان أردِنٛگ کَرٕنۍ. أردِنٛگ ییٚمہِ ساتہٕ أسۍ کَران چھِ ٲلوَس، یہِ چھِ لوٗز کَران أسۍ سویِل. أردِنٛگ کَرٕنۍ گٔے لوٗز کَرٕنۍ سویِل، اَتھ چھُ ہوا برابر ضوٚرَتھ. بیٚیہِ چھِ اَمہِ موٗجوٗب ضٔروٗری سِکِل زٔمیٖن ضوٚرَتھ. سِکِل زٔمیٖن منٛز چھُ ہوا پَکان، نمبر اَکھ دِمو. نمبر زٕ، یِم کُنہِ کیٚمہِ سۭتۍ چھِ گژھان، اَتھ چھِ واریاہ بٮ۪مارِ گژھان. أرلی بٕلایِٹ چھِ، لیٹ بٕلایِٹ چھِ، یِمَن چھِ واریاہ پَنٕنۍ ہِسٹرٛی. یِم چھِ گژھان ییٚمہِ ساتہٕ ہیوٗمِڈِٹی زیادٕ گژھِ یا رین فال زیادٕ گژھِ، روٗد پیٚیہِ زیادٕ یا ہیوٗمِڈِٹی موسمَس منٛز آسہِ زیادٕ، تَمہِ سۭتۍ ہیٚکہِ گٔژھِتھ أرلی بٕلایِٹ تہِ لیٹ بٕلایِٹ تہِ. تِم برٛاوُن سٕپاٹٕس لَگٕنۍ پٮ۪ٹھ کَنۍ لیٖوزَن پٮ۪ٹھ، پَتہٕ لیٖوٕز گژھٕنۍ ختم، اَمہِ سۭتۍ گژھِ سون پیداوار واریاہ کَم. وٕنۍکٮ۪نَس چھِ ییٚکیٛاہ وٕنۍکٮ۪س ٹیوٗبَر فارمیشنہِ منٛز، مگر ہیٚرِ کَنۍ چھِ زَردیار ہیوٗ گوٚمُت یِمَن ٲلوَن چھُ گوٚمُت، ییٚکیٛاہ یِم بٕلیک سٕپاٹٕس چھُو تُہۍ وٕچھان لٔگۍمٕتۍ چھِ. یہِ چھِ وٕنۍکٮ۪نَس ہٮ۪کو نہٕ أسۍ آرام سان رُکٲیِتھ، وٕنۍکٮ۪نَس چھِ اَتھ ضٔروٗری ٹرٛیٖٹمٮ۪نٛٹ کَرُن. ییٚمہِ ساتہٕ أردِنٛگ کٔر، یوٗریا تہِ ترٛٲو 4 کِلوٗ پٔر کَنال، پَتہٕ چھِ اَتھ لَگاوُن ٹرٛیٖٹمٮ۪نٛٹ اَکھ. ڈایتھیٖن چھُو تۄہہِ گَرَن منٛز، تُہۍ چھُو باغ وٲلۍ، اِنشاء اللہ واریاہ چھِ باغ وٲلۍ، تۄہہِ چھُو آسان ڈایتھیٖن گَرَن منٛز، فنٛجِسایڈ چھُ، یا تُہۍ أنِو مارکٮ۪ٹ منٛز رۄپیہِ ہَتَس یی دَوا مٮ۪نکوزِب پٕلَس کاربَن ڈِزٕم. مٮ۪نکوزِب پٕلَس کاربَن ڈِزٕم سِسٹَمِک پٕلَس کَنٹیکٹ فنٛجِسایڈ یا ڈایتھیٖن تہِ آسہِ گَرَس منٛز، 3 گرٛام 1 لیٖٹَر آبَس منٛز، یَتھ کٔر سِپرے. تَمہِ سۭتۍ پنٛدہَے دۄہہِ پَتہٕ کٔر بیٚیہِ اَکھ سِپرے. تَمہِ سۭتۍ گژھِ سون کرٛاپ یِمو بٮ۪ماریو نِش محفوٗظ. اَمے موٗجوٗب چھُ ضٔروٗری وٕنۍکٮ۪نَس پَنُن کرٛاپ مانِٹَر کَرُن. اَسہِ ما لٔج ییٚمہِ آیہِ بٮ۪مٲرۍ، تیٚلہِ گژھِ ٹیوٗبَر فارمیشَن واریاہ کَم. ییٚمہِ ساتہٕ نہٕ وِجِٹیٹِو گرٛوتھ صحیح گٔے کینٛہہ، پٮ۪ٹھٕ کَنۍ لٔج بٮ۪مٲرۍ، بۄنہٕ کَنۍ بَنہِ نہٕ یِم ٹیوٗبَر صحیح کینٛہہ. وٕنۍکٮ۪نَس چھُ سون فصٕل، ییٚکیٛاہ تُہۍ دِیِو یَتھ فصلَس نظر، وٕنۍکٮ۪نَس چھُ فصٕل صحیح، مگر داغ چھِ ہیٚتۍمٕتۍ لَگٕنۍ. یہِ چھُ رین فال کَنٹِنیوٗوَسلی پیٚیہِ تہٕ ہیوٗمِڈِٹی تہِ گژھِ زیادٕ، تہٕ یہِ ہٮ۪کون أسۍ آرام سان رُکٲیِتھ فنٛجِسایڈ ترٛاوُن. اَسہِ چھُ 3 گرٛام 1 لیٖٹَر آبَس منٛز ترٛاوٕنۍ، أسۍ ہٮ۪کون یہِ بٮ۪مٲرۍ وٕنۍکٮ۪نَس رُکٲیِتھ. بیٚیہِ چھِ میٚژ کھالٕنۍ، تَمہِ سۭتۍ گژھِ لوٗز سویِل، تَمہِ سۭتۍ گژھِ بٕلیک ہاٹ آف پوٹیٹو یۄس ووٚن مےٚ، کُنہِ تہِ کیٚمہِ سۭتۍ چھَنہٕ لَگان سُہ کرٛیٚہنیار، دَم گژھِ نہٕ ٲلوَس کینٛہہ، لوٗز گژھِ سویِل، آرام سان ہیٚکہِ سون پیداوار صحیح بٔنِتھ. باقٕے شُکریہ، اَسلامُ علیکُم.